اسہ کوٚر خانٛدر. رول نمبر ون امہِ کاک وۄنۍ تۄہہِ ترٛٲیِو تۄہہِ واریاہ ووٹ، کیٛاہ فٲیدٕ مِلیو تۄہہِ یِمو ووٹو سۭتۍ؟ رول نمبر ٹوٗ، ببر شیر صٲب بوزنہِ اسہِ پننہِ مٔدرِ زبانہِ سۭتۍ شعرا. مے تو اپنو نے لوٹا گیرو مے کیا دم تھا ہمیں تو کشتی تھی ڈوبی جہاں پانی کم تھا. رول نمبر تھری، تُہۍ ہٲیتو پننہِ بچپنُک فوٹو، مےٚ چھُ باسان تُہۍ ٲسِو زبردست بچپنس منٛز. اچھا گُل کاک، وٕنِچ تام بنٲیِو تُہۍ واریاہ سرپنٛچ، کیٛاہ تۄہہِ مِلیو اَمہِ سۭتۍ کیٚنٛہہ فٲیدٕ؟